اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ۔ میانیو ٹاٹھیو بچو، آز چھُ 30 ستمبر، تٲریٖخ 2020، وار چھُ بۄدوار۔ یہِ چھُ ٲٹھمہِ جمٲژ خٲطرٕ کلاس، سبجیکٹ سون چھُ کٲشُر۔ اور عنوان چھُ آز جنسہٕ لحاظ ناوتی قسم۔ راتھ پوٚر اَسہِ تعدادٕکۍ لحاظ کیٛاہ چھِ قسم ناوتِس، ناوت گوٚو اسم۔ تہٕ آز پَرو أسۍ جنسہٕ لحاظ، یعنی یُس جنس چھُ آسان، یَتھ انگریزی پٲٹھۍ جینڈر چھِ وَنان، اردو پٲٹھۍ چھِ وَنان تذکیر و تانیث۔ تذکیر و تانیث۔ انگریزی پٲٹھۍ چھِ وَنان جینڈر۔ پیارے بچو، آز وٕچھو أسۍ یہِ جینڈر یُس چھُ، یُس یہِ تذکیر تانیث چھُ، کٲشِر پٲٹھۍ چھِ وَنان جنس۔ اسمہٕ لحاظ کٔژ قسم چھِ اَتھ؟ اسمہٕ لحاظ چھِ اَتھ زٕ قسم۔ اَکھ گوٚو نر ناوُت، بیٛاکھ گوٚو مادٕ ناوُت۔ یَتھ اردو پٲٹھۍ چھِ وَنان أسۍ مذکر، مونث۔ مذکر گوٚو، اردوس منٛز چھِ ہم کہتے ہیں، مذکر وہ اسم ہے جو صرف نر اسموں کے لیے، چیزوں کے لیے بولا جائے، خاص کر اسم۔ یہِ چھُ آسان، جنس گوٚو صرف اسمہٕ خٲطرٕ۔ تہٕ واحدس منٛز چھُ آسان مُختٔلِف، تَتہِ چھُ آسان جاے تہِ، جایہِ ہُنٛد ناو تہِ، شخص ہُنٛد ناو تہِ چھُ، مگر ییٚتہِ چھُ زیادٕ پَہَن، مطلب، جاندارَن خٲطرٕ گژھان استعمال جنس۔ تہٕ ییٚتہِ چھُ گۄڈٕنیُک گوٚو نر ناوُت، دوٚیِم گوٚو مادٕ ناوُت۔ نر ناوُت گوٚو سُہ ناوُت یُس صرف نر جنس خٲطرٕ آسہِ استعمال یِوان کرنہٕ۔ ٹھیٖک چھا؟ یُس صرف نر جنس خٲطرٕ، مذکر خٲطرٕ آسہِ یِوان استعمال کرنہٕ۔ مثلاً أسۍ چھِ وَنان بوے، بوے چھُ نر جنس۔ أسۍ چھِ وَنان بٕڈبب، یہِ چھُ نر جنس۔ أسۍ چھِ وَنان أنٛز، یہِ چھُ نر جنس۔ أسۍ چھِ وَنان جِگرو پوٚنٛز، یہِ چھُ نر جنس۔ أسۍ چھِ وَنان شال، أسۍ چھِ وَنان بوے، أسۍ چھِ وَنان ہاپُت، أسۍ چھِ وَنان بطخ، أسۍ چھِ وَنان دُب، أسۍ چھِ وَنان چھان۔ کٲشِر مِثال یِم اَسہِ أنٛدۍ پٔکۍ چھِ، تَوَے چھُس بہٕ زیادٕ دِوان وۄنۍ۔ نٲیِد چھُ، گرٛیوٗس چھِ أسۍ، گرٛیوٗس، یَتھ زٔمیٖندار أسۍ وَنان چھِ۔ ٹھیٖک چھا؟ شہزاد، بادشاہ سٕنٛدِس چھِ وَنان شہزاد۔ یِم کیٛاہ سا گٔے؟ نر ناوٕتۍ۔ نر گوٚو اردو پٲٹھۍ مذکر، انگریزی پٲٹھۍ گوٚو یہِ مسکیوناین، کٲشِر پٲٹھۍ گوٚو یہِ نر ناوُت۔ نر ناوُت گوٚو سُہ ناوُت یُس صرف نر جنس خٲطرٕ آسہِ استعمال یِوان کرنہٕ۔ یِتھ پٲٹھۍ وَنو بوے چھُ، بٕڈبب چھُ، أنٛز چھُ، چھان چھُ، وغیرہ وغیرہ وغیرہ۔ تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ واریاہ مِثال دِتھ۔ اَمہِ پَتہٕ گوٚو اَمیُک اَپوزِٹ مادٕ ناوُت۔ مادٕ ناوُت گوٚو مونث، یَتھ اِنگلِش پٲٹھۍ چھِ وَنان فیمیناین۔ ٹھیٖک؟ یہِ گوٚو سُہ ناوُت یُس صرف مادٕ چیٖزَن ہٕنٛدۍ، مادٕ ناوَن ہٕنٛدِ خٲطرٕ آسہِ استعمال یِوان کرنہٕ۔ مادٕ چیٖزَن ہٕنٛدِ خٲطرٕ آسہِ استعمال یِوان کرنہٕ۔ مثلاً أسۍ چھِ وَنان موہنیوٗ، یہِ گوٚو نر، أمِس کیٛاہ یی؟ أمِس یی زنانہٕ۔ پوٚنٛز، یہِ گوٚو نر، أمِس یی مادٕ پٔنٛز۔ شال، شٲج، وۄستہٕ، وۄستہٕ، یہِ گوٚو نر، یہِ ہسا یہِ ناوُت، نر اسم، أمِس یی وۄستہٕ باے۔ یِتھَے پٲٹھۍ واتُل، واتٕج، پوٚپھوٗ، پۄپھِس وَنان پوٚپھوٗ، پوٚپھوٗ، پۄپھ۔ دانٛد، گاو، نٲیِد، نٲیِد باے، گرٛیوٗس، گرٛیٖس باے، کاژُر، کاژٕر۔ یِتھَے پٲٹھۍ یہِ ہسا یہِ بٕڈبب، نانۍ۔ یِتھَے پٲٹھۍ شہزاد، شہزادٕ، شہزادی۔ راز گوٚو بادشاہ، رانی۔ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ ؤنِتھ واریاہ، واریاہ۔ بوے، بیٚنہِ، ہاپُت، ہاپٕز، پٹھان، پٹھٲنۍ، نیٚچو، کوٗر، أنٛز، أنٛزنہِ، أنٛز، أنٛزنہِ، بطخ، بطٕچ، دُب، دُب باے، چھان، چھان باے۔ چھان، چھان باے، تۄہہِ چھُو چھان آز ییٚتہِ۔ زامتُر، نۄش، خاندار، خاندارِنۍ، گوٗر، گوٗرۍ باے، اوٚن، أنۍ۔ ٹھیٖک چھا؟ یِم کیٛاہ سا گٔے؟ تہٕ أزیُک یُس یہِ سون یہِ عنوان اوس، سُہ اوس جنس۔ جنسٕکۍ لحاظ ناوتی قسم، ناوُت گوٚو اسم، اَتھ چھِ زٕ قسم، نر ناوُت تہٕ مادٕ ناوُت۔ صُبحَس پَرو أسۍ اِنشاء اللہ 1 اکتوبر کیٛاہ سا أسۍ پَرو جِگرو أسۍ ناوتٕکۍ مزیٖد قسم، یَتھ منٛز یِوان چھُ خاص ناوُت، عام ناوُت، سُہ پَرو أسۍ صُبحَس۔ آز چھُ مےٚ اِنشاء اللہ اُمید، أزیُک اوس اَسہِ چوٗنٛکہِ 5-6 مِنَٹ آسان، بجے 10 مِنَٹ، ژھوٚٹ چھُ آز تھاوُن تۄہہِ یاد کہِ جنسٕکۍ لحاظ ناوتی قسم۔ مےٚ چھُ اِنشاء اللہ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ سَمجھ آمُت، فِکرِ توٚرمُت۔ اگر بَنان چھُ تۄہہِ آسہِ نہٕ کُنہِ جایہِ سَمجھ آمُت کینٛہہ، اِنشاء اللہ بہٕ کَرٕ تۄہہِ بیٚیہِ کوٗشِش، تُہۍ کٔرۍزیو مےٚ میسیج، لایِو گرُپَس منٛز۔ بہٕ کَرٕ کوٗشِش بیٚیہِ تۄہہِ ہیٚچھناونٕچ۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ سارنٕے آمُت سَمٕجھ جنسٕکۍ لحاظ ناوتٕکۍ کٔژ قٕسٕم چھِ، جنسٕکۍ لحاظ ناوتٕکۍ زٕ قٕسٕم۔ بہٕ کَرٕ مونث، نر ناوُت تہٕ مادٕ ناوُت۔ شُکریہ، خۄدا حافظ۔